کیونکہ آج میں وہ انگریزی جاننا نہیں چاہتا ہوں جو میری عادت بن گئی تھی شاید۔ آز کرٕ بہٕ سۄ تَمہِ دِلہٕ کَتھ۔ واریاہ آیہِ ییٚتہِ تعریٖف کرنہٕ، یَتھ لایق بہٕ چھُس نہٕ کینٛہہ۔ تہٕ یہِ چھِ اللہ تعالیٰ سٕنٛز عنایت۔ مےٚ چھُنہٕ تران فِکری کہِ رۄبَن کِتھ کٔنٮ۪تھ سپدٲے یِم ؤری تہٕ کِتھ کٔنٮ۪تھ ووت سُہ اَتھ ٲخری لمحَس پٮ۪ٹھ۔ تہٕ یہِ چھِ مےٚ تہِ خوشی تہٕ تۄہہِ تہِ چھِ خوشی، چوٗنٛکہِ خوش اسلوٗبی سان، عزتہٕ سان ووتُس بہٕ اَتھ مقامَس پٮ۪ٹھ۔ یہِ چھِ مےٚ باین ہٕنٛز خاص کر دُعا، مےٚ تِمن عزیٖزن، یِمن بہٕ بار بار اوسُس وَنان کہِ مسلہٕ گٔژھۍ حل گژھٕنۍ، تہٕ اللہ تعالیٰ ہن کٔرۍ تِم مسلہٕ سٲری حل، تہٕ یہِ نہٕ بہٕ ایکسپیکٹ تہِ اوسُس کران، تہٕ تَمہِ کھۄتہٕ زیادٕ دیُت اللہ تعالیٰ ہن رُتُے رُتُے۔ انشاءاللہ تُہٕنٛدِس تۄہہِ تہِ کٔرِنۍ اللہ تعالیٰ اَمہِ کھۄتہٕ رٕژ عطا زِندگی منٛز۔ واریاہ سب زِندگی چھُنہٕ اَکُے معاملہٕ آسان، واریاہ معاملات چھِ آسان۔ بہٕ وَنو تۄہہِ، وٕنۍ ٲسۍ وَنان یِم، ییٚلہِ أسۍ سٹاٹَس ڈپارٹمنٹَس منٛز آیہِ، کینٛہہ اَڑچَن آیہِ اَسہِ،